اور اس دن روزہ رکھو، اس لیے کہ اللہ سبحانہ و تعالیٰ غروب آفتاب کے وقت آسمان دنیا پر اعلان فرماتے ہیں، کیا کوئی ہے مغفرت طلب کرنے والا کہ میں اس کی مغفرت کروں؟ کیا کوئی ہے رزق تلاش کرنے والا کہ میں اس کو رزق عطا کروں؟ کیا کوئی ہے مصیبت کا مارا کہ میں اس کی مصیبت کو دور کروں؟ کیا کوئی ایسا ہے، کیا کوئی ایسا ہے؟ حتیٰ کہ صبح صادق کا وقت ہو جاتا ہے۔ یہ حدیث سنن ابن ابی ماجہ میں ہے اور حدیث نمبر ہے 1388، یعنی 1388، یعنی 1388۔ حضرت علی رضی اللہ تعالیٰ عنہ چھُ روایت کران زِ رسول خدا صلی اللہ تعالیٰ علیہ وسلم فرمو ارشاد، ییٚمہِ وِزِ شعبان المعظمٕچ 15ہِم شب آسان چھُ، یعنی یتھ أسۍ شب برات ونان چھِ، تمہِ دۄہ ٲسۍزیو قیام کران، یعنی نفل ٲسۍزیو پران، اور پتہٕ ٲسۍزیو امہِ دۄہ روزٕ تہِ تھاوان، تِکیازِ اللہ سبحانہ و تعالیٰ غروب آفتاب کہِ وقت آسمانس پٮ۪ٹھ چھِ اعلان فرماوان، کانٛہہ چھا مغفرت منگن وول، بہٕ کرٕ ہا تس مغفرت۔ کانٛہہ چھا رزق ژھانڈن وول، بہٕ کرٕ ہا تس رزق عطا۔ کانٛہہ چھا مصیبتس منٛز گیٖر گوٚمُت، مصیبتس منٛز پھسیومُت، بہٕ کاسہٕ ہا، بہٕ کرٕ ہا دوٗر تسُنٛد مصیبت۔ کیٛاہ کانٛہہ چھا یُتھ؟ ہو، کانٛہہ چھا یُتھ؟ یہِ اعلان چھُ گاش پھۄلنس تام، سحر مۄکلنس تام روزان۔ یہِ حدیث شریف چھُ سنن ابن ابی ماجہس منٛز اور حدیث نمبر چھُ 1388، یعنی 1388۔ حضرت علی رضی اللہ تعالیٰ عنہ کُنُے روایت ہے زِ رسول خدا صلی اللہ تعالیٰ علیہ وسلم نے ارشاد فرمایا کہ جس دیہاڑے شعبان دی 15ویں شب ہوئے، یعنی شب برات ہوئے، تاں اس ویلے تسی قیام کردے کرو، یعنی نفل پڑھدے کرو، اور اس دیہاڑے روزہ رکھدے کرو، اس واسطے کہ اللہ تعالیٰ غروب آفتاب دے ویلے آسماناں تے اعلان فرمیندے نے، کوئی ہے مغفرت منگنا آلا، میں اس دی مغفرت کراں، کوئی ہے رزق منگنا آلا، میں اس کو رزق عطا کراں، میں اس دی روزی دا انتظام کراں، کوئی ہے مصیبتی وچ پھسے دا، مصیبتی دا مارے دا، میں اس دی مصیبت دور کراں۔ کہ کوئی ایجا ہے، کہ کیا ایسا کوئی ہے؟ یہ اعلان صبح سرگی مکنا تک، یعنی صبح صادق تک رہندا ہے۔ حضرت علی رضی اللہ تعالیٰ عنہ کولوں روایت ہے کہ رسول خدا صلی اللہ علیہ وسلم ہوراں نے فرمایا کہ جڑا ویلے شعبان کی 15ویں شب ہوئے، تے یعنی شب برات ہوئے، تے تم قیام کریا کرو، یعنی تم نفل پڑھیا کرو، اور اس دن روزو بھی رکھیا کرو، کیونکہ اللہ سبحانہ و تعالیٰ غروب آفتاب کے ویلے آسمان دنیا پر، یعنی آسمان پر اللہ تعالیٰ کی ذات اعلان کرے، کوئی ہے مغفرت منگن آلو، ہوں اس کی مغفرت کروں، کوئی ہے رزق کی تلاش میں، کوئی رزق ڈھونڈے لگو تو اس کو رزق کو مسئلہ حل کروں، تو اس نا رزق عطا کروں۔ کوئی مصیبت میں تے نہیں پھنسیو، مصیبت کو ماریو کوئی ہے، اس کی مصیبت کو دور کروں۔ کوئی ہے ایسو، کہ کوئی ہے ایسو، یو اعلان سرگی مکن تک رہے، یعنی صبح صادق تک یو اعلان ہوتو رہے۔ اللہ تعالیٰ ہم سب کی مصیبتوں کو دور فرمائے۔ اے اللہ، ہم سب کی مصیبتوں کو دور فرما، ہم سب کو رزق کی وسعت اور رزق حلال نصیب فرما۔ یا اللہ، ہم سب کی پریشانیوں کو دور فرما، ہر آنے والی مصیبت کو ہم سے دور فرما، ہر آنے والی مصیبت کو ہم سے دور فرما۔ یا اللہ، ہماری پریشانیوں کو دور فرما۔ اے اللہ، ہمارے گناہوں کو معاف فرما، آئندہ گناہوں سے بچا لے۔ پروردگارا، گناہن کر معاف، آئندہ تھاو تو گناہن نش محفوظ۔ یا اللہ، یا اللہ، رزق حلال تو رزق وسیع عطا کر، رزق حلال تو وسیع رزق کر عطا۔ یا اللہ، رزق حلال تو وسیع رزق کر عطا۔ یا اللہ، دنیا آخرت پریشانی کاس، مصیبت کاس۔ پوٗرٕ مُسلِم قوم، پوٗرٕ کٲشُر قوم چھُ مُصیٖبتس منٛز گِرفتار۔ آز کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ آز کر تہٕ دُنیا تہٕ ٲخرتٕکۍ مُصیٖبت دوٗر۔ اے سانہِ پروردگار، اے سانہِ پروردگار، اے سانہِ پالن وٲلۍ، اے سانہِ پروردگار، اے سانہِ مٲلِک تہٕ خالق، یا ذا الجلال والاکرام، یا ذا الجلال والاکرام، یا ذا الجلال والاکرام۔ یہِ اوس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Is it narrated from Ali radiallahu ta'ala anhu, when the 15th of Shaban, pray at the night and fast on that day. Because Allah subhanahu wa ta'ala announced in the sky at the time of sunset, is there anyone who asks from forgiveness that I may forgive, I may forgive him? Is there anyone looking for sustenance? I can give him sustenance. Sustenance. Is there someone in trouble that I should remove his trouble? Is there anyone that even in the morning will be time of Sadiq? والسلام عليكم ورحمة الله وبركاته. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.